أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم پیارے بچوں, آسون کلاس, کلاس سیکنڈ پرائمری, سبجیکٹ میتھمیٹکس, ٹاپک ایڈیشن, ٹاپک سبٹریکشن. سبٹریکٹ مطلب وہ بڑے سوال لکوٹ. نائن مائنس سکس, نائنس والن شے, اس نے وہ یتس نو ٹوینٹی. یمن والن شے یعنی کہ شے آئے یمو مز کھین, اس ون بچائے کتیا, ترے ژور پانچ شے شے یمو نو ڈونی مز تلے شے ڈونی تھو دیا یم شے ڈونی کھے ات کیا سے ہری آئے ون ٹو تھری ات ہرے ترے ایٹ مائنس ایٹ ایٹس والن ایٹ ون ٹو تھری فور فائیو سکس سیون ایٹ ٲٹھ رۄپیہِ چھِ أکِس لٔڑکَس یا ٲٹھ ڈوٗنۍ چھِ ٲٹھو رۄپیو منٛز چھِ یہِ کٲم کَران, یہِ چھِ گژھان دُکاندارَس نِش, یہِ چھِ ہٮ۪وان اَکھ چیٖز, تَتھ چھِ قۭمَتھ ٲٹھ رۄپیہِ, چھِ ٲٹھ رۄپیہِ تُلان دِوان دُکاندارَس, تَتہِ چھِنہٕ أمِس پانَس ہُران کِہیٖنۍ, أمِس چھِ پانَس ہُران زیٖرو. زیٖرو مطلب گوٚو نہٕ کِہیٖنۍ, یعنی کہِ ایٹٕس والو ایٹ تَتہِ ہُریو زیٖرو. فوٹی سِکِس ماینَس ٹُوَنٹی فور, فوٹی سِکِس چھُ وَنان ٹُوَنٹی فور, وَنَس پٕلیس تَل چھِ سِکِس, ٹٮ۪نَس پٕلیس تَل چھِ فور, یعنی کہِ سِکسَس چھُ گۄڈٕ فور والُن, وَن ٹوٗ تھرٛی فور فایِو سِکِس, اَتھ والو فور, وَن ٹوٗ تھرٛی فور, اَتہِ ہُریو وَن ٹوٗ, اَتہِ ہُرے زٕ, فورَس چھُ والُن ٹوٗ, وَن ٹوٗ تھرٛی فور, اَتھ والو ٹوٗ, وَن ٹوٗ, اَتہِ کیٛاہ ہُریو, اَتہِ ہُریو ٹوٗ. ایٹٕس والو زیٖرو, یعنی کہِ ایٹٕس چھُنہٕ کِہیٖنۍ والُن, زیٖرو مطلب گوٚو نہٕ کِہیٖنۍ, تَتہِ کیٛاہ ہُرِ, تَتہِ ہُرِ ایٹَے. سٮ۪ونَس والو سٮ۪وَن, وَن ٹوٗ تھرٛی فور فایِو سٮ۪وَن, وَن ٹوٗ تھرٛی فور فایِو سِکِس سٮ۪وَن, یعنی کہِ سَتو منٛز تُلہِ اَسہِ سَتھ تھوٚد, تَتہِ ہُریو نہٕ کِہیٖنۍ, تَتہِ ہُریو زیٖرو. اِنشاء اللہ پگاہ کَرو اَمہِ نِش برٛونٛہہ کُن, باقٕے وَسَلام.